لوٚب۔ اللهم صل على محمد وآل محمد. یا اللہ۔ روٗد کیٛاہ رُت باجتو۔ ؤنِو یہِ سٲری نبوتس، نبوتس۔ اللهم صل على محمد وآل محمد۔ یِہُس کٲم چھِ فقط دہانہٕ مُژراوٕنۍ، یہِ سیوٚد کرُن چھُ جناب زہرا سلام۔ یہِ چھُ موزِ ییٚمہِ دٲریُک زِ اگر نہٕ یاد تہِ آسہِ کٲنٛسہِ مومنس، یہِ رلایہِ آواز سۭتۍ آواز، یہِ چھُ پانے یتھ دٲرس موزِ، یہِ چھُ پانے سۄدان، یہِ چھُ پانے سیوٚد گژھان۔ بس آواز سۭتۍ رلٲیزیو آواز، بیٚیہِ دیٖزیو میٲنِس اتھس کُن نظر۔ روٗد کیٛاہ رُت باجتو، نبوتس۔ اللهم صل على محمد وآل محمد۔ نبوت چھُ اکھ بوٚڑ مقام، اکھ بوٚڑ درجہٕ۔ مگر خدایا، اتھ بٔڑِس درجس، اتھ بٔڑِس مقامس بخشُتھ ژےٚ مزید عزت، مزید رونق کمہِ ساتن؟ ؤنِو یہِ سبحان۔ او نتھن رسول صلی۔ اللهم صل على محمد وآل محمد۔ ژےٚ بدُنیا اوٚنتھن جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ نبیَن ہُنٛد تاج، نبیَن ہُنٛد سردار ییٚلہِ اوٚنتھن بدُنیا خداوندِ کریٖمہ، اتھ نبوتس بخشُتھ ژےٚ تاج، اتھ نبوتس بخشُتھ ژےٚ مزید درجہٕ، مزید بلندی، مزید عزت، ییٚلہِ آو بدُنیا جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ اللهم صل على محمد وآل محمد۔ یوس ییٚلہِ پایے آس سرور آثار۔ افسرٲیی۔ واے گوس لقد كان لكم في رسول الله أسوة حسنة۔ رسول خداے سٕنٛز سیٖرت چھِ تُہنٛدِ خٲطرٕ بہتریٖن نموٗنہ عمل۔ اگر ہا تُہۍ اتھ سیٖرتس پٮ۪ٹھ پٔکِو، اتھ سیٖرتس پٮ۪ٹھ عمل کٔرِو، تیٚلہِ کیٛاہ گژھِ؟ پاے گوس افسرٲیی، مےٚ تہِ ہسا لوٚب مرتبہٕ تیٚلے، مےٚ تہِ لوٚب شرف تیٚلے، مےٚ تہِ لوٚب یہِ بُلندی تیٚلے، ییٚلہِ مےٚ اتھ سیٖرتس پٮ۪ٹھ عمل کٔر، یۄس سیٖرت ٲس محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ اللهم صل على محمد وآل محمد۔ تس کیُتھ لول بروس۔ تُہۍ ؤنۍ زِ یہِ خلقس پٲدٕ کوٚرُتھ برونٛہہ خلقہٕ۔ اللهم صل على محمد وآل محمد۔ تس کیُتھ لول بوٚرُتھ پٲدٕ کوٚرُتھ برونٛہہ خلقس۔ ؤنِو یہِ ٲخر زمانے۔ أنتھن ٲخر زمانے۔ ٲخر زمانے۔ اللهم صل على محمد وآل محمد۔ کیُتھ لول بوٚرُتھ پٲدٕ کوٚرُتھ برونٛہہ خلقس، اوٚنتھن ٲخر زمانے۔ اوٚنتھن ٲخر زمانے، ٲخر وآل محمد وعجل فرجهم. نحن أولون ونحن آخرون، نحن سابقون ونحن مسبوقون ونحن شافعون ونحن كلمة الله۔ اللهم صل۔ پیغمبر صٲب فرماوان، نحن أولون، اولین مخلوق یُس زن چھُ، سُہ چھُس بہٕ محمد مصطفیٰ۔ سُہ چھُ أسۍ اہلِ بیت طاہرین، 14 معصومین پاک علیہ السلام۔ نحن أولون، نحن آخرون، ٲخرس پٮ۪ٹھ تہِ آسو أسے۔ نحن مسبوقون، أسے گٔے تِم یِم پروردگار سٕنٛز تسبیح کرن وٲلۍ چھِ۔ یعنی تمہِ ساتن کٔر اسہِ تسبیح پروردگار سٕنٛز، ییٚلہِ نہٕ پروردگار سُنٛد ناو ہٮ۪نہٕ وولُے اوس کانٛہہ۔ یعنی أسۍ ٲسۍ پروردگار سٕنٛز تمہِ ساتہٕ تہِ تسبیح و تہلیل کران، مگر ملائک ٲسۍ سٲنۍ تسبیح وٕچھِتھ پروردگار سٕنٛز تسبیح کران۔ اللهم صل على محمد وآل محمد۔ نحن شافعون، أسے گٔے تِم یِم پگاہ روزِ محشرس منٛز لوٗکن شفاعت کرن۔ اللهم صل على محمد وآل محمد۔ نحن كلمة الله، أسے گٔے پروردگار سٕنٛدۍ کلمات۔ اللہ اکبر۔ أسے گٔے پروردگار سٕنٛز کلمات۔ أسے گٔے پروردگار سٕنٛدۍ تِم کلمات یِمن متعلق پروردگار عالمن قرآن مجیدس منٛز فرموو، فتلقى آدم من ربه كلمات فتاب عليه۔ اللہ۔ یِم چھِ تِم کلمات یِم حضرت آدمس تعلیٖم آیہِ کرنہٕ۔ فتلقى آدم من ربه كلمات فتاب عليه۔ ؤنِو، یعنی چھُ اول ٲخر، باطن و ظٲہرے، باطن و ظٲہرے، باطن و صل على محمد وآل محمد۔ آدمس برونٛٹھ آو تہٕ بنیو اولینن منٛز۔ سارنٕے نبیَن پتہٕ آو، بنیو ٲخریٖنن منٛز۔ یعنی چھُ اول و ٲخرے، باطن و ظٲہرے۔ أسے چھِ اولین تہِ، أسے چھِ آخرین تہِ۔ تمہِ ساتہٕ تہِ اوس نبی۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ بڑٕ اختصار چھُس کران، بڑٕ اختصار۔ دوٚپ تٔمۍ نبیَن، حض ؤنِو یہِ، كنت نبيا، كنت نبيا، كنت اللهم صل على محمد وآل محمد۔ دوٚپ تٔمۍ نبیَن، مولا سٕنٛدۍ ناو سٲری ہن بر زبان۔ كنت نبيا، كنت اللهم صل على محمد وآل محمد۔ اوس آدم۔ آدم۔ اہن حض، یہِ ؤنِو یہِ نبوتھا، نبوتھا، بوٗزِتھا۔ اللهم صل على محمد وآل محمد۔ بیٚیہِ ؤنِو سٔمِتھ پانہٕ تہِ نبوتھا۔ مےٚ آس نبوتھا۔ اللهم صل على محمد وآل محمد۔ دوٚپ تٔمۍ نبیَن، كنت نبيا، كنت نبيا آدم بين ماء وطين۔ پیغمبر صٲب ارشاد فرماوان، كنت نبيا، بہٕ ہسا اوسُس تَمہِ ساتہٕ تہِ نبی۔ آدم بين ماء وطين، ییٚمہِ ساتہٕ وُنہِ حضرت آدم میٚژِ تہٕ آبسٕے منٛز ٲڈجن اوس یِوان۔ بہٕ اوسُس تَمہِ ساتہٕ تہِ نبی۔ تَمہِ ساتہٕ تہِ ٲس میٲنۍ نبوت، ییٚمہِ ساتہٕ وُنہِ حضرت آدم میٚژِ تہٕ آبسٕے منٛز اوس ٲڈجن یِوان۔ كنت نبيا آدم بین الروح والجسد، یہِ چھِ سنی روایت۔ كنت نبيا آدم بین الروح والجسد، بہٕ ہسا اوسُس تَمہِ ساتہٕ تہِ نبی۔ اہل سنت برادری ہٕنٛدۍ ونان، بہٕ ہسا اوسُس تَمہِ ساتہٕ تہِ نبی، ییٚمہِ ساتہٕ وُنہِ حضرت آدم جسم تہٕ روح کِس مرحلسٕے منٛز اوس، تَمہِ ساتہٕ تہِ اوسُس نبی۔ آدمہٕ سٕنٛدِ برونٛٹھ تہِ نبی۔ یعنی اتھ چھِ بار بار قرآن مجید گواہ۔ جایہِ جایہِ چھِ آیہِ کریم یِم زن گواہ چھِ زِ نسا وُنہِ اوس آدم خلق گژھنَے، نوٗرِ پنجتن اوس تمہِ برونٛٹھ تہِ خلق گوٚمُت۔ اللهم صل على محمد وآل محمد۔ یِتھ کٔنۍ زن قرآن مجیدس منٛز أکِس جایہِ چھُ، أَسْتَكْبَرْتَ أَمْ كُنْتَ مِنَ الْعَالِينَ۔ ییٚلہِ پروردگارن یوٚژھ بہٕ ہسا بناوہن حضرت آدم۔ فرشتن دیُتُن حکم، فرشتو، مےٚ چھُ میٚژِ پٮ۪ٹھ اکھ مخلوق پٲدٕ کرُن۔ ییٚمہِ ساتہٕ ہا بہٕ أمِس مخلوقس منٛز، أمِس آدمس منٛز روح ترٛاوٕ، روح ترٛاوٕ، تُہۍ ہا کٔرۍزیو سجدٕ حضرت آدم۔ أَسْتَكْبَرْتَ أَمْ كُنْتَ مِنَ الْعَالِينَ۔ ساروی فرشتو کوٚر سجدٕ حضرت آدمس، إِلَّا إِبْلِيسَ أَبَى، ابلیسن کوٚر نہٕ کِہیٖنۍ۔ خۄدایَن ووٚننس، أَسْتَكْبَرْتَ، تکبر چھُکھا کران، کِنہٕ أَمْ كُنْتَ مِنَ الْعَالِينَ، کِنہٕ پنُن پان چھُکھ عالینن منٛز شُمار کران؟ گوٚو، کم تام چھِ ٲسمٕتۍ، ییٚلہِ سارنٕے فرشتن آو حکم سجدٕ کرنُک، کم تام چھِ ٲسمٕتۍ، یِمن پروردگار عالین چھُ ونان، یِمن پروردگار عالین چھُ خطاب کران، کم تام چھِ تِم تہِ ٲسمٕتۍ، یِمن نہٕ سجدُک حکم آو۔ تکبر چھُکھا کران؟ أَمْ كُنْتَ مِنَ الْعَالِينَ، کِنہٕ یِمن منٛز چھُکھ پنُن پان شُمار کران؟ اللہ اکبر۔ تِم کم عالین چھِ؟ ییٚلہِ اہلِ بیتن ہٕنٛدِ تفسیرٕچ ورق گردٲنی چھِ کران، اتہِ چھِ ننان، سوال کوٚرُکھ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، اسہِ ون حض، یِم کم نفرا ٲسۍ، یِم کم نوٗر ٲسۍ، یِم کم اشخاص ٲسۍ، یِمن نہٕ سجدٕ کرنُک حکم آو کِہیٖنۍ، یِمن پروردگار عالین چھُ خطاب کران۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم چھُ ارشاد فرماوان، یہِ چھُس بہٕ محمد مصطفیٰ، یہِ چھُ فاطمۃ الزہرا، یہِ چھُ علی المرتضیٰ، یہِ چھُ حسن تہٕ حسین علیہ السلام۔ اللهم صل على محمد وآل محمد۔ ییٚمہِ ساتہٕ آدمس سجدٕ ٲسۍ کران ملٲیِک، اسہِ اوس نہٕ سجدُک حکم کینٛہہ، بلکہِ أسۍ ٲسۍ وٕچھان، وٕچھان ٲسۍ آدمس ٲسۍ ملٲیِک سجدٕ کران۔ اوس آدم عدمے، مےٚ ٲس نبوتھا، بہٕ اوسُس تمہِ ساتہٕ تہِ نبی، بہٕ اوسُس تمہِ ساتہٕ تہِ نبی، ییٚمہِ ساتہٕ وُنہِ حضرت آدم خلق گژھنَے اوس۔ صلوات۔ اللهم صل على محمد وآل محمد۔ یِم برخاست ترٲوِتھ، برونٛہہ گتھ ترٲوِتھ، کرٛیک ترٲوِتھ، وۄنۍ چھُ مصنفن کمال کوٚرمُت۔ امیُک مصنف چھُ خواجہ باقر اعلی اللہ مقامہ، تِہنٛدِس روحِ پاکس بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ وۄنۍ چھُن کمال کوٚرمُت۔ یقیناً اگر اَسہِ تگن یِم مصرٕ پرٕنۍ، اَسہِ چھَنہٕ درد پرنٕچ ضروٗرت۔ وۄنۍ چھُن کمال کوٚرمُت، کمالٕکۍ مصرٕ چھِ ؤنۍمٕتۍ۔ کیٛاہ چھُ ووٚنمُت؟ فرماوان، یۄس سیرتھا صورتھا صفتھا۔ جناب، کۄٹھٮ۪ن پٮ۪ٹھ مولا سُنٛد لولہٕ، دوٚیِم دۄہ تہِ کۄٹھٮ۪ن پٮ۪ٹھ۔ یۄس سیرتھا صورتھا صفتھا، یۄس سیرتھا صورتھا صفتھا۔ آتنا الدین دنیا۔ آمین یا اللہ۔ اتھ گژھِ بٔڑ جماعت آسٕنۍ، مگر جناب زہران چھُ توفیق دیُتمُت۔ آمین۔ جناب زہرا، خدایا شفیع چھے، شفیع چھُے خانہ نبوت، خانہ امامت۔ علیہ الصلوۃ والسلام، یا اللہ۔ یِم یتھ مجلس منٛز دوستدار سمیومٕتۍ۔ یا اللہ۔ صاحب خانہ سان، سارنٕے ہٕنٛدۍ خانہٕ کر مہکہِ رسان آباد۔ آمین۔ یۄس سیرتھا، صورتھا، صفتھا، یۄس سیرتھا، صورتھا، صفتھا۔ سیرتھا، صورتھا۔ وۄنۍ بوٗزِتھ پانہٕ، وۄنۍ بوٗزِتھ پانہٕ۔ وۄنۍ دیٖزیو نہٕ دٲرِتھ کینٛہہ، وۄنۍ بوٗزِتھ پانہٕ۔ چھےٚ پرٛٮ۪تھ نبیَس، چھےٚ پرٛٮ۪تھ نبیَس عظمتھا، قدرتھا، چھےٚ پرٛٮ۪تھ صلی علی محمد و آل محمد۔ پوٚرُو جناب زہرا کٔرنو آباد۔ یۄس سیرتھا، صورتھا، صفتھا، یۄس سیرتھا، صورتھا، صفتھا۔ چھےٚ پرٛٮ۪تھ نبیَس، روٗدُے سارنٕے یاد، چھےٚ پرٛٮ۪تھ نبیَس عظمتھا، قدرتھا۔ مدح امیر المومنین بیان کران پانہٕ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ یۄس سیرتھا، صورتھا، صفتھا، عظمتھا، قدرتھا چھےٚ پرٛٮ۪تھ نبیَس۔ از آدم تا عیسیٰ علیٰ نبینا علیہ السلام، ییٖتیٛاہ تہِ نبی آے دُنیاہَس منٛز، ییٖتیٛاہ تہِ پیغمبر آے خۄداے سٕنٛدِ طرفہٕ دُنیاہَس منٛز، یۄس تِمن پروردگار کریٖمن صورت، صفت، عظمت، قدرت، کمال، جمال، تھزر، بلندی، مرتبہٕ پروردگارن عطا چھُ کوٚرمُت، دپان جناب رسول خدا صلی اللہ علیہ وسلم، سُہ ہسا گٔے سٲرٕے اِکوَٹہٕ جمع تہٕ گٔے آے عطا کرنہٕ جناب علی معظم۔ اللهم صل على محمد وآل محمد۔ سیرتھا، صورتھا، صفتھا، عظمتھا، قدرتھا چھےٚ پرٛٮ۪تھ نبی۔ اَمہِ پتہٕ کیٛاہ وَنان؟ چھَنہٕ کانٛہہ تفاوتھا، فرق، مویا چھَنہٕ فرق، رژھا چھَنہٕ فرق تَتھ صوٗرتَس یَتھ صوٗرتَس، تَتھ سیٖرتَس یَتھ سیٖرتَس، تَتھ کمالَس یَتھ کمالَس، تَتھ جمالَس یَتھ جمالَس۔ یِتھ کٔنۍ زَن حدیث مبارک چھُ، من اراد الله ان ينظر الى آدم في علم والى نوح في فهم والى ابراهيم في خلقة والى موسى في مناجاة والى داود في قوة والى سليمان في بهجة والى عيسى في سنة فلينظر الى علي بن ابي طالب عليه السلام۔ اللهم صل على محمد وآل محمد۔ خلقن فرماوان جناب محمد مصطفیٰ صلی اللہ علیہ وسلم، لوٗکو، آدم چھُوا وٕچھُن تٔمۍ سٕنٛدِس علم کِس کمالس منٛز؟ نوح چھُوا وٕچھُن تٔمۍ سٕنٛدِس فہمس منٛز؟ ابراہیم چھُوا وٕچھُن خلعتس منٛز کیُتھ چھُ شوٗبان؟ یوسف چھُوا وٕچھُن پننِس جمالس منٛز، حُسنس منٛز کیُتھ چھُ شوٗبان؟ ؤلِو بہٕ ہاوو، بہٕ ہاوو آدم تہِ، بہٕ ہاوو نوح تہِ، بہٕ ہاوو ابراہیم تہِ، بہٕ ہاوو عیسیٰ تہِ، موسیٰ تہِ، بہٕ ہاوو یوسف سُنٛد جمال تہِ۔ کٔرِو نظر رویہِ مبارکہِ جناب علی مرتضیٰ۔ اللهم صل على محمد وآل محمد۔ چھنہٕ کانٛہہ تفاوتھا، رژھا چھنہٕ فرق یوسف سٕنٛدِس حُسنس منٛز، بلکہِ یہِ ونو، علی مرتضیٰ سُنٛد حُسن وٕچھِتھ حضرت یوسف سُنٛد حُسن گوٚو لُکن مٔشِتھ۔ چھنہٕ کانٛہہ تفاوتھا، چھنہٕ کانٛہہ تفاوتھا۔ کوٚر عطا میٲنِس علیس، سٲری ونان، کوٚر عطا میٲنِس علیس۔ تی خۄداے کوٚر اللهم صل على محمد وآل محمد۔ چھنہٕ کانٛہہ تفاوتھا، چھنہٕ کانٛہہ تفاوتھا۔ حض ؤنِو یہِ لولہٕ سان مولٲیی بٔنِتھ، کوٚر عطا میٲنِس علیس، کوٚر عطا میٲنِس علیس۔ تی خۄداے کوٚر عطا۔ اللهم صل على محمد وآل محمد۔ میون عشق چھُ خدا، میون عشق چھُ خدا، میون عشق چھُ وفا، میون عشق چھُ ثنا، میون عشق چھُ دعا، میون عشق چھُ دعا، میون عشق چھُ دعا، میون عشق چھُ جنون، میون عشق چھُ جنون، میون عشق چھُکھ ژٕے یا مولا، میون عشق چھُکھ ژٕے یا مولا۔ بر شان مولا علی علیہ الصلوۃ والسلام۔ آواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ مدح پرنہِ، صلوات پرنہِ قبول۔ آمین، انشاءاللہ۔ سٲنۍ مشکلات گژھن آمین۔ سٲنۍ حاجت گژھن آمین۔ پٔرِو بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ مہبوب چھنہٕ کانٛہہ تفاوتھا، چھنہٕ کانٛہہ تفاوتھا۔ لولہٕ سان وقتاً بسترِ مرگس پٮ۪ٹھ اوس۔ أڑۍ ونان نسا بسترِ مرگس پٮ۪ٹھ کوٚر یہِ سوال۔ أڑۍ علماء چھِ بیان کران نسا یہِ گوٚو ممبرس پٮ۪ٹھ ییٚلہِ اوس مولایہِ کائنات۔ سوال آو مولایہِ کائناتس کرنہٕ، مولا، آدم چھِ حض افضل کِنہٕ تُہۍ چھِو افضل؟ موسیٰ چھِ حض افضل کِنہٕ تُہۍ چھِو افضل؟ حضرت نوح چھِ حض افضل کِنہٕ تُہۍ علی مرتضیٰ چھِو افضل؟ مولان کٔرنس فرمٲیش، اے سوال کرن والہِ سٲیلہٕ، ول بہٕ ونے کینٛہہ کتھٕ، ژٕ کٔرزِ فرق پانے، ژٕ کٔرزِ پانے تمیٖز، آیا بہٕ چھُسا افضل کِنہٕ آدم چھُ افضل؟ بہٕ چھُسا افضل کِنہٕ نوح چھُ افضل؟ بہٕ چھُسا افضل کِنہٕ حضرت موسیٰ چھُ افضل؟ آدمہٕ سٕنٛز کتھ کٔرٕتھ نا، آدم گوٚو نا سُے شخص ییٚمۍ أکِس کٕنکہٕ دانس جنت کُن۔ آدم گوٚو نا سُے شخص ییٚمۍ أکِس کٕنکہٕ دانس کُنُن یہِ بوٚڑ سرمایہِ، کُنُن جنت۔ مگر بہٕ گوس نا سُہ علی مرتضیٰ، مےٚ ہیوٚت یہِ سورُے جنت پروردگار سٕنٛدِ اطاعت سۭتۍ مٔلۍ۔ اَمہِ پتہٕ کھیوم نہٕ پانس، بلکہِ لوٗکن منٛز کوٚرُم تقسیٖم۔ اللهم صل على محمد وآل محمد۔ کتھ ؤژھ حضرت نوح سٕنٛز۔ حضرت نوح سٕنٛز کتھ تُجِتھ، نوح چھا افضل کِنہٕ بہٕ علی مرتضیٰ چھُس افضل؟ نوح گوٚو سُے ییٚمِس پروردگارن نیٚچوٗ اوس، فرزند اوس عطا کوٚرمُت، سُے گوس نافرمان، سُے سپُن کٲفِر، سُے گوٚو خۄداے سٕنٛدِس عذابس منٛز غرق۔ مگر بہٕ گوس سُہ علی مرتضیٰ، مےٚ تہِ کٔرۍ پروردگارن زٕ فرزند عطا، مگر تِمن پیوٚو ناو سید شباب اہل جنت۔ اللهم صل على محمد وآل محمد۔ اتھ منٛز تہِ بٕے افضل۔ وۄنۍ کٔرٕکھ کتھ حضرت موسیٰ سٕنٛز۔ حضرت موسیٰ گوٚو نا سُے شخص ییٚمِس کوہ طورس پٮ۪ٹھ پروردگارن ووٚن، اے موسیٰ، گژھ أمِس فرعونس کر تبلیغ، یہِ پرناوُن وحدانیت، أمِس وَن خۄدا چھُ کُن، گژھ سا کر سا فرعونس تبلیغ۔ موسیٰ ہن کوٚرنس عرض، خۄدایا، بہٕ چھُسے کھوژان حضرت موسیٰ ہس نِش گژھنس، کیازِ مےٚ چھُے نا راتھٕے تِمن اکھ فرد قتل کوٚرمُت۔ اگر بہٕ تور گژھٕ، تتہِ ژھٕنن مےٚ تہِ قتل کٔرِتھ، مےٚ تہِ ژھٕنن مٲرِتھ۔ مگر علی مرتضیٰ چھُس ونان، سٲیلا بوز، یہِ گوٚو حضرت موسیٰ، مگر بہٕ گوس سُہ علی، بہٕ گوس سُہ علی مرتضیٰ۔ تٔمِس ووٚن خۄدایَن، مےٚ نہ ووٚن نہٕ خۄدایَن، مےٚ ووٚن رسوٗلِ خۄدایَن۔ کیٛاہ؟ یا علی، گژھ سا، گژھ سا قریشن کر سورہ براتٕچ تبلیغ۔ اللہ اکبر، گژھ سا قریشن کر سورہ براتٕچ تبلیغ۔ موسیٰ ہن کیٛاہ ووٚن؟ خۄدایا، مےٚ چھُ تِمن راتھ اکھ نفر مورمُت، ییٚتہِ کہِ زن مےٚ علی مرتضیٰ ہن ٲسۍ قریشن ہٕنٛدۍ کۭتیاہ نفر تہہِ تیغ کٔرمٕتۍ، مگر بہٕ کھوٗژُس نہٕ تَمہِ ساتہٕ۔ اللهم صل على محمد وآل محمد۔ علیَس نَے دوس ژھاوہن کر نبی آسہن رسالتھا کتہِ لبہن رسالتھا۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ اقرار کوٚرُکھ اتھ ولایتس، تیٚلے آیکھ نبوت عطا کرنہٕ۔ اگر نہٕ اقرار کرہن، تیٚلہِ کتہِ آسہن نبی؟ یہِ نبوتُک یہِ مقام تیٚلے کوٚرُکھ پروردگارن عطا، ییٚلہِ مونُکھ تہٕ زونُکھ ولایتِ علی مرتضیٰ علیہ السلام۔ اکھ صلوات۔ اللهم صل على محمد۔ وآل محمد۔ اَتھ مُصیٖبت منٛز چھِ مےٚ زٕ جملہٕ پَرٕنۍ، بس۔ زٕ جملہٕ تُہٕنٛدِس خدمتس۔ اگر کٲنٛسہِ آسہِ حاجتھا، مُشکِلا آسہِ، توسل کرو جناب علی۔ ؤلِو، یتھ دٲیرس منٛز سٲری یِوان حاجت ہٮ۪تھ، سٲری یِوان یور مُشکِلات ہٮ۪تھ، سارنٕے مُشکِلات، سارنٕے حاجات۔ ؤلِو، توسل کرو علی مرتضیٰ۔ کیازِ؟ کیازِ کہِ یہِ آو پرٛٮ۪تھ نبیَس بکار، پرٛٮ۪تھ ؤلیَس آو بکار۔ ییٚمہِ ساتن ژھونٛڈ، تٔمِس ووت تَمہِ ساتن جناب علی۔ علیہ السلام۔ تَوَے مولا سُنٛد مشہوٗر قول چھُ، "انا مونس المومنین۔" یا مومنن ہُنٛد مونس تہٕ غمخوار حض چھُس بہٕ علی مرتضیٰ۔ ؤلِو، تیٚلہِ کیٛازِ چھُنہٕ منٛگان پننِس آقس؟ منٛگنس تہِ چھُ طریٖقہٕ، ییٚلہِ پنُن آسہِ کانٛہہ، أمِس چھُ تَمے تٔتھۍ اندازس منٛز منٛگُن آسان۔ اللہ۔ ؤلِو، مٔنٛگِو پننِس آقس۔ میانہِ باپتھ تہِ چھُ التماس دعا۔ واریاہو چھُ مےٚ التماس دعا کوٚرمُت۔ دَپس، خدایا، شفیع چھُے مُشکِل کُشا۔ سارنٕے ہٕنٛدِس مُشکِلس کر آسان۔ آمین۔ سارنٕے ہٕنٛدۍ حاجت کر روا۔ آمین۔ بٮ۪مار چھِ خدایا گرن منٛز۔ خدایا، شفیع مےٚ کربلہُک بٮ۪مار زین العابدین علیہ السلام۔ پرٛٮ۪تھ بٮ۪مارس بخش شفا۔ آمین۔ مدِ نظر چھُ اکھ مخصوٗص اکھ بٮ۪مار۔ خدایا، ہسپتالس منٛز چھُ، تٔمِس تہِ کر پننہِ دوا خانُک دوا۔ آمین۔ ؤلِو عزادارو، یِم اکھ زٕ جملہٕ کرو ہدیہِ۔ ہدیہِ کرو تِمن یِمو التماس دعا کوٚر، یو تِہنٛدۍ مُشکِلات گژھن آسان۔ آمین۔ سٲنۍ مُشکِلات تہِ گژھن آسان۔ آمین۔ یِتھ کٔنۍ آو پرٛٮ۪تھ نبیَس بکار جناب علی مرتضیٰ۔ فرماوان، وۄنۍ کُس کرِ ژھۄپہٕ عزادارن؟ کُس اکھا کرِ ژھۄپہٕ؟ شاہ یوسفس مۄکلاوِ فرماوان، شاہ یوسفس مۄکلاوِ شاہ مےٚ بایو سُنٛد اَتھ شاہس منٛز حضرت یوسف۔ اَتہِ کُس آسہِ بکار؟ اَتہِ دِتُن ناد جناب علی مرتضیٰ۔ اَتہِ چاہ منٛز کھول جناب علی مرتضیٰ۔ شاہ یوسفس مۄکلاوِ، شاہ یوسفس مۄکلاوِ شاہ۔ حض ؤنِو یِم منٛزٕ ظُلماتس، منٛزٕ ظُلماتس یوٗنُسس گاش ہاوِ۔ یوٗنُسس گاش ہاوِ منٛز ظُلماتس۔ ییٚلہِ حضرت یوٗنُس گاڈِ شِکمس منٛز نٮ۪نٛگلو، ژۄپٲرۍ گٔیَس اَنہِ گَٹہٕ ظٲہِر، مگر أکِس جایہِ گوس نوٗر ہنا ظٲہِر، أکِس جایہِ گوس گاش ہنا ظٲہِر۔ یہِ نوٗر ہووُس جناب علی مرتضیٰ۔ اَتھ زِندانَس منٛز، اَتھ تاریٖکی منٛز، اَنہِ گَٹہِ منٛز نوٗر ہووُس جناب علی مرتضیٰ۔ اَمہِ گاڈِ ہِنٛدِ شِکمہٕ منٛز کوٚڑ جناب علی مرتضیٰ علیہ الصلوۃ والسلام۔ خدایا، یِم دوستدار قٲد خانس منٛز ہٮ۪نہٕ آمٕتۍ، یِم بے گۄناہ دوستدار قٲد خانن منٛز، جایہِ جایہِ دُنیاہس منٛز قٲد خانس منٛز ہٮ۪نہٕ آمٕتۍ، شفیع چھُ علی مرتضیٰ علیہ السلام، تِم کرُکھ تمہِ قٲد خانہٕ منٛز آزاد، تِم کرُکھ تمہِ قٲد خانہٕ منٛز آزاد۔ شاہ یوسف۔ فرماوان، نہ معرفت سان دِیِو نا جواب آزاد۔ شاہ یوسفس مۄکلاوِ شاہ منٛز ظُلماتس یوٗنُسس۔ یاد۔ یہِ گوٚو حضرت یوسف یُس چاہہِ منٛز کھولُن، یہِ گوٚو حضرت یونس یُس گاڈِ ہٕنٛدِ شِکمہٕ منٛز کوٚڑُن۔ بیٚیہِ کیٛاہ کرِ؟ خلیلس نارس پوش پھۄلناوِ۔ حضرت ابراہیم ییٚلہِ نارس لویُکھ، اتھ نارس تہِ گوٚو گُلزار۔ یہِ گوٚو اتھ نارس گُلزار کرن وول تہِ چھُ جناب علی۔ خلیلس نارس پوش پھۄلناوِ، خلیلس حضرت ابراہیمس کوٚرُن نارس گُلزار۔ بیٚیہِ کیٛاہ کوٚرُن؟ ییٚلہِ حضرت نوح سٕنٛز ناو طوٗفانس منٛز ہٮ۪نہٕ آے، ییٚلہِ طوٗفانس منٛز ہٮ۪نہٕ آے، وۄنۍ باسیو حضرت نوحس زِ نہ، میٲنۍ ناو تہِ پھٹہِ وۄنۍ یتھ آبس منٛز۔ کیٛاہ کوٚرُن؟ الہام ما آس خداوندِ کریم سُنٛد؟ نوح، گابران کیٛازِ چھُکھ؟ ژےٚ چھُے مےٚ تعلیٖم کٔرمٕتۍ تِم اسماء مبارک، ہسا تِمے بر زبان۔ ییٚلہِ بر زبان ہیوٚتُن، کیٛاہ گوٚو؟ ییٚلہِ واو پیوٚو تس نوحس ناو پکناوِ۔ خدایا، شفیع علی۔ علیہ السلام۔ سٲنۍ مُشکِلات کر۔ آمین۔ سٲنۍ مُشکِلات کر۔ آمین۔ خدایا، سٲنۍ حاجات کر۔ آمین۔ واریاہو بیمارو التماس۔ خدایا، شفیع مے کربلُک بیمار، امام زین العابدین۔ پرٛٮ۪تھ بیمارس بخش۔ آمین۔ پرٛٮ۪تھ بیمارس بخش۔ آمین۔ حمد، نعت، مدح پران چھُ، یہِ چھُ ذٲکِر سٕنٛز کٲم آسان۔ یِتھ کٔنۍ واتنایہِ تۄہہِ تام یہِ حمد، نعت، مدح۔ مگر یُس زن ٲخری پڑاو چھُ، مُصیبتن ہُنٛد پڑاو، یہِ چھُ فقط تۄہہِ پرُن، یہِ چھُ فقط تۄہہِ واتناوُن، یہِ چھُ تۄہہِ تام، یہِ چھُ پس خانن تام۔ جناب زہرا کِتھ کٔنۍ کٔرِو خۄش؟ ہاے، ہاے، ہاے۔ مےٚ وٲج پنٕنۍ کٲم نکھٕ عزادارو۔ ؤلِو، تُہۍ چھِو نا آمٕتۍ جناب زہرا سۭتۍ۔ ہاے، ہاے۔ تسلی دیٖزِ فاطمہ زہراہس۔ یِمن دۄن ترٛٮ۪ن، مےٚ چھُنہٕ زیادٕ زیادٕ درد پرُن، بس ترٛےٚ جملہٕ پرٕ دردٕکۍ۔ مگر یقیٖن چھُم تُہۍ دِیِو تسلی فاطمہ زہرا۔ یہِ گوٚو سورُے مرتضیٰ، یُس پرٛٮ۪تھ کٲنٛسہِ آو بکار۔ ییٚمۍ ییٚمہِ ساتہٕ ژھونٛڈ، اَسہِ تہِ مُشکِل آسان، أسۍ تہِ دِوان صدا۔ أسۍ تہِ دِوان صدا مُشکِل کُشا آگس۔ مگر عزادارو، کروٗٹھ کروٗٹھ مُشکِل پیوٚو وٕچھُن جناب علی مرتضیٰ۔ دِیِو نا یا علی کٔرِتھ۔ علی مرتضیٰ سٕنٛدۍ مُشکِل کُشا۔ پھوٚر مارگُن قضا رَس ؤنِو یہِ علیَس۔ تٔسۍ مرتضیٰ۔ ؤنِو علیَس، تٔسۍ مرتضیٰ۔ یِم پتہٕ پتہٕ یِم وایَن، سیٖنہٕ سۭتۍ سۄ پکھ برونٛٹھ پہن۔ لَجا بٔرِتھ۔ کَرِ۔ شیرِ خۄداے سٕنٛدِ پوٚترٕ دار۔ ہاے ہاے، پھور مارگُن قضا۔ بوٗزِتھ پانہٕ تہٕ ودان ودان یہِ علیَس تٔسۍ مرتضیٰ۔ یہِ چھُ تیُتھ اکھ زخم، تیُتھ چھۄکھ، یتھ چھۄکس نہٕ زانٛہہ انٛگ چھُ یِوان۔ یہِ چھُنہ بیٚیہِ مُصنِفن ووٚنمُت، چھُ پرٛٮ۪تھ چھۄکس دوا۔ اللہ اکبر۔ اما پوٚترٕ زخمس کتہِ یی انٛگ؟ کتہِ یی انٛگ؟ کتہِ بلہِ علی مرتضیٰ؟ واے۔ تَلہٕ حظ ؤنِو یہِ بلانے۔ واے آسن کتہِ آسہِ بلانے مرتضیٰ؟ اے محرم آسہِ یِوان، زخم آسٮ۪س حسین سُنٛد تازٕ گژھان۔ محرم آسہِ یِوان، علی اکبر سُنٛد زخم تازٕ گژھان۔ محرم آسہِ یِوان، حضرت عباس سُنٛد زخم تازٕ گژھان۔ کتہِ بلہِ آگہٕ علی مرتضیٰ؟ واے آسن زامن۔ عزادارو، حرکت کٔرِو نا پننہِ جایہِ۔ اکھ ماتم آشوارا ترٛاوُن نا شیرِ خۄداے سٕنٛدِ ناوٕ۔ واے آسن اَسہِ بَنہِ شیرِ خۄدا۔ أسۍ بَنو سکے سٲری۔ واے، واے آسن۔ تَلہٕ حظ بوز تیٚلہِ پننہِ جایہِ اِسلام۔ اے، بیٚیہِ چھا کٲنٛسہِ توفیٖق ووت؟ واے آسن۔ أسۍ وَنوس آگہٕ سانہِ۔ واے آسن۔ پتھر بِہِو، صبر کٔرِو، صبر کٔرِو۔ اَمہِ کھۄتہٕ وَنَے، أسۍ وَنوس آگہٕ سانہِ، ژےٚ ما چھے حلقس امام حسین دگ؟ ژےٚ ما چھے شانن حضرت عباس دگ؟ ژےٚ ما آسی سیٖنس علی اکبرٕنۍ دگ؟ اللہ اکبر۔ کتہِ بلہِ آگہٕ علی مرتضیٰ؟ کتہِ بلہِ؟ علی اکبر آسٮ۪س نا یاد پٮ۪وان؟ حضرت عباس سٕنٛدۍ شان آسنس نا یاد پٮ۪وان؟ واے آسن زان۔ ٲس زور وارس یہِ تھرے۔ اوترٕ دۄکھٕ پھٲٹ۔ ییٚلہِ ہا خیبرُک دروازٕ تُل، سُے ہا پیوٚو کیٛاہ؟ حض ؤنِو یہِ ؤسِتھ پتھرے۔ پیوٚو ؤسِتھ۔ خیبرُک دروازٕ تُل، کربلاہس منٛز ماردار وٕچھِتھ پیوٚو سُے علی مرتضیٰ پتھر۔ آسن زانٛہہ بدانٕے، کتہِ بنہِ، کتہِ سیٚدِ علی مرتضیٰ یہِ کربلُک طوفان؟ پیوٚو ؤسِتھ۔ تَمہِ ساتہٕ نٮ۪تھ ژایہِ، تَمہِ ساتہٕ ژھٹھ آیہِ پرٛٮ۪تھ نبیَس، نٮ۪تھ ژایہِ پرٛٮ۪تھ نٮ۪تھ ژایہِ کربلہٕکِس میدانس منٛز ساری نبیَن ییٚلہِ جمع ٲسۍ، تَمہِ ساتہٕ ژھٹھ اوس دِوان۔ ییٚلہِ علی مرتضیٰ ژھٹھ اوس۔ ییٚلہِ علی مرتضیٰ ژھٹھ اوس۔ خدایا شفیع چھی، امام حسین اسیر، یِمن دوستان، کامل مشکلات۔ ییٚلہِ علی مرتضیٰ ژھٹھ اوس۔ مےٚ ترٛٲو مجلس، مےٚ ترٛٲو مجلس۔ ماردار وٕچھُن۔ اَتہِ وٕچھُن۔ شیر خۄدا ووت کربلا، صبر، صبر۔ اَمہِ کھۄتہٕ وَنَے معٲفی۔ شیر خۄدا ووت کربلا۔ اَتہِ وٕچھُن شیر۔ آقا، زندگی پٮ۪ٹھ چھُنہٕ بھروسہٕ کینٛہہ۔ اَکہِ لَٹہِ وَنہٕ بیٚیہِ۔ ییٚلہِ علی مرتضیٰ ژھٹھ اوس۔ حسین، حسین۔ مولا حسین۔ حسین، حسین۔ مولا حسین۔ حسین، حسین۔ مولا حسین۔ ییٚلہِ علی مرتضیٰ اتھ سۭتۍ۔ صبر، صبر۔ شُمر آو۔ شُمر آو۔ یا حسین۔ اتھس کیتھ چھُس خنجر۔ ہاے، ہاے۔ اتھس کیتھ چھُس شمشیر۔ سۄ شمشیر، مۄنڈ شمشیر چھُس اتھس۔ ہاے، ہاے۔ شیرِ خدایس پیٚیہِ نظر۔ ییٚلہِ نظر پیٚیس، شُمر چھُ شمشیر ہٮ۪تھ پکان۔ ہاے۔ حسین چھُ پیومُت۔ حسین چھُ لوٗسمُت، تھوٚکمُت۔ ہاے، ہاے، ہاے۔ شُمر چھُ شمشیر ہٮ۪تھ پکان۔ شیرِ خدایَن دیُت فریاد۔ کیٛاہ ووٚنُن؟ وۄتروو ہاے، ہاے، ہاے۔ شُمرن مےٚ ووٚن پاو چشمن۔ أمۍ شُمرٕ سٕنٛدِ شمشیرِ ہا نیوٗ مےٚ أچھن ہُنٛد گاش۔ یہِ چھُ شمشیر ہٮ۪تھ پکان۔ مےٚ چھُ أچھن گاش کم گژھان۔ شُمرن مےٚ ووٚن پاو چشمن۔ ووٚن بہٕ وٕچھِتھ ہٮ۪کے۔ حض ؤنِو یہِ۔ وۄترا بہٕ نہ ہٮ۪کے نہٕ وۄنۍ وٕچھِتھ۔ کیٛازِ مےٚ گوٚو چشمن گاش۔ تُہۍ ؤنۍزِ یُتُے یوت، زر بتھا، زر بتھا۔ یہِ چون زر بتھا۔ یہِ چون زر بتھا۔ بہٕ ہٮ۪کے نہٕ وۄنۍ وٕچھِتھ۔ مگر شُمر چھُ سوار اتھ جسمِ اطہرس پٮ۪ٹھ۔ وۄتروو أمۍ بُتھۍ پھِرِ، نٔرۍ پھِرِ۔ یہِ آو۔ شُمر ییٚلہِ آو، نٔرۍ چھِنہ وٹان۔ ییٚلہِ کانٛہہ بٔڑ کٲم آسہِ کَرٕنۍ، ییٚلہِ کانٛہہ سخت تریٖن کٲم آسہِ کَرٕنۍ، اَمہِ ساتہٕ چھُنہ گۄڈٕ نٔرۍ وٹان۔ شُمر آو نٔرۍ وٹان۔ أمہِ بُتھِ پھِرِ، نٔرِ پھِرِ، أمہِ بُتھِ یہِ آو نٔرِ ؤٹِتھ یہِ شُمر۔ أمہِ بُتھِ پھِرِ، نٔرِ پھِرِ، أمہِ بُتھِ۔ حسین چھُ وٕچھان شُمر کِتھ کٔنۍ یی۔ آرٕ برژو أچھو چھُ حسین وٕچھان۔ ؤنِو، لگے أچھ پھِرِ پھِرِ یورٕ وٕچھتَس۔ لگے أچھ سُہ اوس نٔرۍ وٹان، سُہ اوس آرٕ برچو أچھو وٕچھان۔ وۄتروو مرے پھِرِ پھِرِ۔ اکھ وۄترٕچ آواز۔ یا حسین۔ مرے پھِرِ پھِرِ۔ مرے۔ مٔرِتھ مَرِ علی مرتضیٰ۔ مٔرِتھ مَرِ علی مرتضیٰ۔ وۄتروو مرے پھِرِ پھِرِ مرے۔ اکھ اکھ ضرب لایان، ژٕ کیٛاہ اوسُس کران؟ دِتِتھم ژھتھ پھِرِ پھِرِ معذرتس، دِتِتھم لرِ پھِرِ پھِرِ معذرتس، ژےٚ دِتِتھم لرِ تہٕ کیٛاہ کوٚر سُمرن؟ شمشیرِ کش کڑِ بدروو۔ بہہِ ضربہِ کوٚرُن یہِ سر جُدا۔ اما ییٚلہِ نہٕ جُدا چھُ گژھان، کیٛاہ کوٚرُن؟ دپان امام حسین تُلُن، امام حسین تُلُن، یِہوٚے سووُن بُتھِ کِنۍ، بُتھِ کِنۍ ییٚلہِ سووُن، شمشیرِ کش کڑِ بدروو۔ ییٚلہِ ٲخری ضرب لویُن نا، اتہِ کیٛاہ گوٚو؟ اتہِ کیٛاہ گوٚو؟ امامس پتہٕ موج، امامس پتہٕ موج۔ ؤنِو یہِ پترو، پترو، تانۍ گوٚو پترو۔ شمشیر کش کڑ بدرو، تانۍ گوٚو پترو، پترو۔ شمشیر کش کڑ بدرو، تانۍ گوٚو پترو، پترو۔ شمشیر کش کڑ بدرو، تانۍ گوٚو پترو، پترو۔ شمشیر کش